میٲنۍ چھِ دِلی خٲہِش زِ لوٗکھ گژھن خۄش روزٕنۍ۔ میانہِ خیال آسو أسۍ دُنیا کِس بدتر حالتہِ منٛز، ییٚلہِ أسۍ پرٛٮ۪تھ دۄہ ؤتھِتھ مشیٖنہِ پٮ۪ٹھ کٲم چھِ کران تہٕ دُکھی روزان۔ کیٛاہ یہِ چھُنا گھٹیا طریٖقہٕ؟ مگر سانٮ۪ن حالاتن منٛز چھُنہٕ کانٛہہ چیٖز یُس اَسہِ خۄش کرِ یا خۄش تھاوِ۔ سُہ ہیٚکہِ شاید کینٛہَس کالَس سٲنِس جسمَس کٕتکٕت کٔرِتھ، مگر تَتھ منٛز آسہِ نہٕ اَسہِ خۄش تھاونٕچ قٲبلیت۔ اَوٕ کِنۍ گژھِ تہِ اَسہِ أنٛدری یُن۔ 2 شاوُل 11 پٔکِو، أسۍ کرو وعدٕ 1 پٮ۪ٹھ شروٗع۔ ییٚمہِ وقتہٕ بادشاہ جنگ کرنہٕ باپتھ ٲسۍ نیران، تَمہِ وقتہٕ سوٗز داوٗدن یوتابس سۭتۍ پنٕنۍ خدمت گار تہٕ سٲری اسرائیل، تہٕ تِمو کوٚر عمونین ہُنٛد ناش تہٕ ربہ شہرس کوٚرُکھ گیراو۔ مگر داوٗد روٗد یروشلمس منٛز۔ بہٕ چھَس وۄنۍ یژھان زِ تُہۍ تھٲیِو اَکہِ کَتھِ ہُنٛد خیال زِ ییٚلہِ بادشاہ جنگس پٮ۪ٹھ ٲسۍ گژھان، داوٗد اوس گرِ روزان۔ سُہ اوس تَمہِ مسلُک شروٗعات، ییٚتہِ منٛز سُہ ٲخٕر کار پھسیو، ییٚمہِ منٛز پٲدٕ گٔمٕژ کینٛہہ مسلہٕ روٗدۍ تسٕنٛدٮ۪ن حالاتن منٛز تِہنٛدِس بقایا زندگی منٛز۔ ییٚلہِ بادشاہ جنگس پٮ۪ٹھ گٔے تہٕ کوٚر گری پلنگس پٮ۪ٹھ بیہنُک فٲصلہٕ۔ کیٛاہ بہٕ ہٮ۪کا أکِس مِنٹس رُکِتھ تۄہہِ ؤنِتھ زِ لوٗکن ہٕنٛدِ مسلن منٛز پٮ۪نُک وجہ چھُ آسان زِ تِمن چھِنہٕ صحیح کٲم کرنہٕ باپتھ تیار روزان ہمیشہٕ۔ یوٚدوَے تُہۍ جنگٕکۍ پٲٹھۍ صحیح کٲم کٔرِو نہٕ، تیٚلہِ سپدِ تُہُنٛد غلط کٲم کرنس کُن جُکاو۔ آلُژ چھُ پٔزۍ پٲٹھۍ اکھ بوٚڑ مسلہٕ۔ بیٚیہِ درٛاو چھُ شیطان سٕنٛدِ طرفہٕ آسان۔ خۄداے چھُ اَسہِ محنتی کٲم کرن وول، حوصلہٕ وول، خۄشگوار تہٕ جوشیلہٕ بننہٕ باپتھ ونان ہمیشہٕ۔ پٔزۍ پٲٹھۍ۔ بہٕ چھُس نہٕ بالکل تہِ تیُتھ محسوٗس کران۔ بایبلس منٛز چھُ لیکھِتھ زِ اَسہِ چھُ پاک روحس نِش حوصلہٕ پرٛاوُن۔ یِتھ کٔنۍ بادشاہ جنگ باپتھ ٲسۍ گژھان، اَسہِ چھُ پرٛٮ۪تھ دۄہ ؤتھِتھ جنگ باپتھ نیرُن، کیٛازِکہِ أسۍ چھِ سٮ۪ٹھاہ عظیٖم خۄداے سٕنٛدۍ بادشاہ تہٕ مُریٖد تہِ۔ ییٚتٮ۪تھ موٗجوٗد پرٛٮ۪تھ اِنسان چھُ بادشاہ تہٕ اکھ جنگ چھُ چلان۔ تۄہہِ چھِ ضروٗرت وۄتھنٕچ تہٕ پننٮ۪ن مسلن ہارناونٕچ۔ داوٗدس اوس اصلی تاج ژھٕننہٕ برٛونٛہہ 20 ؤری پٮ۪ٹھ بادشاہ بننہٕ باپتھ خطاب دِنہٕ آمُت۔ تِمو کامیو سۭتۍ اکھ یہِ تس کرُن پیوٚو، سُہ گوٚو یہِ زِ جِن کِتھ کٔنۍ یِن مارنہٕ۔ تُہۍ کٔرِو شاید پننہِ زندگی پٮ۪ٹھ بُلاو محسوٗس، تُہۍ کٔرِو محسوٗس زِ خۄداے چھُ تۄہہِ منٛز کینٛہہ عظیٖم کرُن یژھان، مگر تۄہہِ چھُ ہیٚچھُن زِ کِتھ کٔنۍ چھُ وۄتھُن پاک روحس نِش، کِتھ کٔنۍ چھُ حوصلہٕ ہیوٚن تہٕ جذباتن ییٖرٕ گژھنہٕ محسوٗس گژھنہٕ۔ تۄہہِ چھُو دृڑھتا ہاونٕچ ضروٗرت تہٕ تۄہہِ چھُو شروٗع پٮ۪ٹھ شیطان سٕنٛز خلافت وننٕچ ضروٗرت، نہ، بہٕ کرٕ نہٕ یہِ بیٚیہِ، مےٚ چھُ پننہِ زندگی منٛز بہتر کامہِ کرنہِ، سوائے بِہِتھ روٗزِتھ اَوٕ کِنۍ پانس پٮ۪ٹھ آر انُن، کیٛازِکہِ میانہِ زندگی منٛز چھِ کینٛہہ مُصیٖبت۔ آ۔ بہٕ چھَس ییٚتٮ۪تھ رُکنٕچ کوٗشِش کران، مگر یہِ چھُنہٕ کٲم کران۔ تہٕ ییٚلہِ داوٗد پلنٛگس پٮ۪ٹھ آرام اوس کران تہٕ داریو کِنۍ اوس وٕچھان، وعدٕ 2، شام کہِ وقتہٕ اوس داوٗد پلنٛگ پٮ۪ٹھ ؤتھِتھ، واہ بہٕ چھَس نہٕ زانان ٹھیٖک سُہ اوسا پلنٛگس پٮ۪ٹھ، یہِ چھُ اکھ روحٲنی علم۔ مٲلکِس پٔزۍ پٲٹھۍ۔ مٲلکِس چھتس پٮ۪ٹھ اوس ٹہلان تہٕ چھتہٕ پٮ۪ٹھ آیہِ تٔمِس اکھ زنان، یۄس زن سٮ۪ٹھاہ خوٗبصوٗرت ٲس، بوزنہٕ یِوان سرٛان کران کران۔ ییٚلہِ داوٗدن کانٛہہ سوٗزِتھ تس زنانہِ ہُنٛد پَے لگوو تہٕ کٲنٛسہِ ووٚن، "کیٛاہ یہِ چھَنا ایلیام کوٗر تہٕ ہِتی اورِیاہٕنۍ خانٛدارِنۍ بتشیبا؟" تہٕ داوٗدن سوٗز دوٗت تہٕ بُلٲوٕن سۄ۔ طاقتُک کیُتھ غلط استعمال! پَے چھا بادشاہ کِتھ کٔنۍ ٲسۍ مُشکِلس منٛز پھسان طاقتُک غلط استعمال کٔرِتھ؟ سُہ یہِ تہِ یژھِ ہے تہِ ہیٚکہِ ہے کٔرِتھ، تس گژھِ ہے سُہ، لہذا بُلٲوٕن سۄ۔ تۄہہِ پزِ بڑٕ ہوشیار روزُن، ییٚلہِ تُہۍ زانٛہہ کُنہِ تھدِس عہدس پٮ۪ٹھ وٲتِو، زِ تُہۍ کٔرِو نہٕ امیُک استعمال کٲنٛسہِ سۭتۍ غلط ورتاو کٔرِتھ۔ تہٕ داوٗدن سوٗز دوٗت تہٕ بُلٲوٕن سۄ، تہٕ سۄ آیہِ داوٗدس نِش تہٕ سُہ شوٚنٛگ تس سۭتۍ۔ سۄ گٔیہِ موسمہٕ سۭتۍ صاف تہٕ آیہِ پتہٕ گرٕ واپس۔ تس روٗز بیٚیہِ زُو تہٕ داوٗد سوٗزٕن شیٚچھ، بہٕ زوٗزُس بیٚیہِ زُو۔ داوٗدس برونٛہہ آو مسلہٕ تہٕ داوٗدن سوٗز تس یوآبس اَتھِ شیٚچھ زِ ہِتی اورِیا سوزُن مےٚ نِش، تہٕ یوآبن سوٗز اورِیا۔ بہٕ بوزناوو نہٕ تۄہہِ یہِ پوٗرٕ پوٗرٕ پٔرِتھ، مگر یہِ کہٲنی چھِ یِتھ پٲٹھۍ۔ داوٗدن بُلوو اورِیا یزد کرنہٕ بہانہٕ، یتھ وۄمید منٛز زِ سُہ گژھِ تہٕ شۄنٛگہِ پننہِ خانٛدارنہِ نِش، یہِ سوٗنٛچِتھ زِ یوٚدوَے سُہ پننہِ خاندارنہِ شۄنٛگِتھ، تہٕ پتہٕ ییٚلہِ یہِ ننہِ زِ سۄ چھِ بیٚیہِ زُو، کٲنٛسہِ گژھِ نہٕ شک، یہِ شُر چھُنہٕ تسٕنٛدِ خاندار سُنٛد۔ یوٚدوَے تسُنٛد خاندار جنگ کِس مٲدانس منٛز روزِ، تیٚلہِ ہیٚکہِ نہٕ تس بچہِ زٲوِتھ۔ تہٕ تمہِ ساتہٕ یوٚدوَے کانٛہہ تس پرٛژھِ، تس پیٚیہِ ہے داوودس مُتعلق پوٚز ونُن۔ تُہۍ چھِوا یہِ زانان، اریا اوس خۄداے سُنٛد پوٚز مُریٖد تہٕ ٲس تیار پننہِ سٲری بٲے یِم جنگ کِس مٲدانس منٛز ٲسۍ۔ تٔمۍ ووٚن، "مےٚ چھِ گرٕ یِنٕچ سٮ۪ٹھاہ خوشی، مگر بہٕ شۄنٛگہٕ نہٕ گرٕ گٔژھِتھ خاندار نِش۔ بہٕ روزٕ یتھ شہرس منٛزٕے شۄنٛگہٕ تہٕ پننہِ زندگی کرٕ قۄربان تِمن باین باپتھ۔" داوودن ووٚن، "اوہ۔" اَوٕ کِنۍ سوٗنٛچ تٔمۍ بیٚیہِ کینٛہہ کرنہٕ باپتھ۔ وٕچھِو، ییٚلہِ تُہۍ اَپُز چھِو وَنٕنۍ لگان، کَتھ چھِو ژوٗرِ تھاوان، تیٚلہِ چھُو تۄہہِ أکِس اَپزِس ژوٗرِ تھاونہٕ باپتھ دوٚیِم اَپُز، دوٚیِم اَپُز باپتھ ترٛیٚیِم اَپُز۔ اَپُز بولنہٕ باپتھ چھےٚ خطرناک کَتھ یہِ آسان زِ واریاہ لَٹہِ چھِ أسۍ تَتھ منٛز ییٖتیٛاہ مٲہِر گژھان زِ أسۍ چھِنہٕ زٲنِتھ ہٮ۪کان اَپُز چھا وَنان۔ وٕچھِو، صرف اَمہِ باپتھ کہِ اَسہِ چھِ کانٛہہ کَتھ جان ٹھہراوٕنۍ، تہٕ أسۍ چھِ زانان یہِ چھُ غلط۔ مےٚ چھُ محسوٗس سپدان زِ خۄداے چھُ مےٚ تۄہہِ یہِ وَننہٕ باپتھ استعمال کرُن یژھان زِ تٔمۍ چھُ تُہنٛدِ باپتھ رحم تیار تھوٚومُت۔ خۄدایَن چھُ تُہنٛدِ باپتھ رحم تیار تھوٚومُت۔ تۄہہِ چھَنہٕ پننِس گۄناہَن نِش ژوٗرِ روزنٕچ ضروٗرت، کیٛازِکہِ چھُو تُہۍ قبوٗل کرنہٕ باپتھ تیار۔ خۄداے چھُ گۄڈَے یہِ زانان، سُہ چھُ صرف تُہنٛدِس قبوٗل کرنس پرٛاران۔ أسۍ ہٮ۪کو نہٕ خۄدایَس نِش کینٛہہ ژوٗرِ تھٲوِتھ۔ خۄداے اوس گۄڈَے زانان داوٗد کیٛاہ اوس کران، مگر داوٗد اوس حقیٖقتاً سٮ۪ٹھاہ کالہٕ، یعنی اَکہِ ؤری پٮ۪ٹھٕ ژوٗرِ تھاونٕچ کَتھ۔ تۄہہِ وٕچھِو، کَمہِ حالات گٔے تَس۔ تٔمۍ ییٚمہِ وقتہٕ گۄناہ قبوٗل کوٚر، خۄدایَن کوٚر تَس پٮ۪ٹھ تَمہِ ساتہٕ رحم۔ خۄداے سُنٛد رحم چھُ پٔزۍ پٲٹھۍ یوٗتاہ حٲرانی وول تہٕ تعریٖفن لایق زِ سُہ سمجھُن چھُ مُشکِل، ییٚلہِ أسۍ ییٚمِس بادشاہَس وٕچھان چھِ، یَس دولت ٲس، حق اوس، طاقتور اوس۔ خۄدایَن ترٛٲو تِم سٲری نوجوان تہٕ دِتُن تَس یزت، مگر پتہٕ کوٚر تٔمۍ یہِ گۄناہ۔ بہٕ ہٮ۪کہٕ سوٗنٛچِتھ، یہِ چھِ کوٗتاہ خراب آسہِ۔ مگر توتہِ ییٚلہِ تٔمۍ خۄدایَس نِش پوٚز ووٚن، ییٚلہِ تٔمۍ پنُن گۄناہ قبوٗل کوٚر، خۄدایَن دِژ تَس معٲفی۔ مےٚ چھُ یقیٖن زِ آز آسہِ پٔزۍ پٲٹھۍ چھُ مےٚ یقیٖن، آز آسہِ ییٚتہِ کینٛہَن لُکَن باپتھ نٔو شروٗعات۔ میانہِ خیال چھُ تۄہہِ خۄدایَس برونٛہہ کَنہِ کینٛہہ کَتھ قبوٗل کرنٕچ ضروٗرت۔ تہٕ اگر تۄہہِ ضروٗرت چھُ، تہٕ تُہۍ ہیٚکِو یَتھ پٮ۪ٹھ اَکھ نٔو شروٗعات کٔرِتھ، یا شاید بیٚیہِ یا بیٚیہِ ؤری، مگر کُنہِ تہِ حالاتن منٛز چھِنہٕ دباوٕنۍ۔ پٔکِو۔ مانو، مےٚ چھُ پننِس خاندارس سۭتۍ غلط ورتاو کوٚرمُت۔ تہٕ کینٛہہ کتھٕ چھَم ؤنمٕژ، یِم تٔمِس سونیمٕژ آسن۔ مےٚ ٲس تس أڑ زٲژ تہِ کٔرمٕژ، یہِ مےٚ پزِ ہے نہٕ کرُن۔ تہٕ تُہۍ چھِو زانان، أسۍ کوٗتاہ جلد چھِ بہانہٕ بناوان۔ مےٚ چھُنہٕ جان محسوٗس سپدان۔ مےٚ چھُنہٕ جان تجرُبہٕ باسان، تہٕ ییٚتٮ۪تھ سارے کامہِ کٔرِتھ گوٚو مےٚ نستہِ دم، کانٛہہ چھُنہٕ زانن وول باسان۔ اکثر چھُ یُتھ سپدان زِ اَسہِ چھُ پننہِ گۄناہ سۭتۍ بُتھ لگے گژھان، مگر پتہٕ چھُ آسان اَسہِ تس سزا دیُتمُت۔ تہٕ سُہ چھُ ییٚتٮ۪تھ بۄنہٕ کنہِ آسان، تہٕ تَتٮ۪تھ بۄنہٕ کنہِ کیٛاہ چھُ آسان سُہ کران؟ اَسہِ چھُنہٕ تَمہِ نِش چھُٹکارٕ میوٗلمُت۔ اَوٕ کِنۍ چھُ اَسہِ ییٚتٮ۪تھ بۄنہٕ کنہِ پریشان کران، اَوٕ کِنۍ چھِ اَسہِ پننہِ مایوسی ہُنٛد دواہُک ڈوز بڑاوُن پٮ۪وان۔ بہٕ چھُس نہٕ یہِ زانان مےٚ کیٛاہ چھُ گوٚمُت، ڈاکٹر۔ بہٕ چھَس نہٕ وَنان زِ مایوسی ہُنٛد وجہ چھُ تُہُنٛد گۄناہ آسان۔ میانہِ وَننُک چھُ یہِ بالکل تہِ مطلب۔ تَمہِ کِنۍ چھِ واریاہ الگ الگ وجہ آسان، مگر أسۍ چھِنہٕ اَتھ وجہس نظر انداز کرُن یژھان۔ اَسہِ پَزِ نہٕ یہِ وجہ نظر انداز کرُن۔ میون مطلب چھُ یہِ، بہٕ چھَسو تۄہہِ پننہِ پانہٕ باپتھ وَنان۔ بہٕ چھَس زانان زِ بہٕ چھَس پانَس اندر سٮ۪ٹھاہ بوج محسوٗس کران، تہٕ مےٚ چھِ یہِ کَتھ کھوژناوان زِ بہٕ ہٮ۪کہٕ کینٛہہ غلط کٔرِتھ۔ مےٚ منٛز چھِ غلط کرنٕچ قٲبلیت، پتہٕ ترٛےٚ بہانہٕ بنٲوِتھ، سُہ جلدی ژوٗرِ تھٲوِتھ، پنٕنۍ دۄہ دِش زندگی زُونٕچ۔ پتہٕ مےٚ پانس اندر سٮ۪ٹھاہ گٔٹیا محسوٗس سپدان، ییٚمہِ باپتھ بہٕ سٮ۪ٹھاہ چیٖزن راہ چھُس کران۔ اَمیُک وجہ اوس ایلرجی۔ تَمیُک وجہ صرف یہِ زِ اَسہِ کوٚر نہٕ خۄدایَس برونٛہہ کنہِ اِنکار۔ تۄہہِ منٛز کۭتیٛاہ سونٛچان پرٛٮ۪تھ دۄہ شروٗعات چھِ بیٚیہِ پچھتاو کٔرِتھ کرٕنۍ آسان؟ شاباش چھُ تِمن، یِہنٛدۍ من صاف چھِ، کیٛازِکہِ تِمن وُچھ خۄداے۔ زۄن دِیِو، ییٚلہِ تۄہہِ پَے چھُ آسان زِ تۄہہِ کوٚروٕ نہٕ صحیح سلوٗک، تیٚلہِ گٔژھِو تُہۍ اِنسانَن نِش، یہِ سۭتۍ غلط سلوٗک چھُو کوٚرمُت، تہٕ معٲفی منٛگِو۔ سُہ پاننٲیِو اکھ أکِس برونٛہہ کنہِ، کٔرِو پننٮ۪ن غلطین ہُنٛد اقرار، تاکہِ تُہۍ گٔژھِو صحت مند، تُہُنٛد منُک دِلُک روحٲنی مزاج گژھِ بحال ہمیشہِ۔ اَسہِ چھِنہٕ کتھن دبٲوِتھ بحال سپدان، أسۍ چھِ بحال گژھان ذمہٕ دٲری ہٮ۪تھ تہٕ یہِ ؤنِتھ، بہٕ اوسُس غلط، مےٚ دِ معٲفی۔ خۄدایا، بہٕ اوسُس غلط، مےٚ دِ معٲفی۔ تۄہہِ میلہِ دٔستی رحم۔ مےٚ چھِ وٕچھمٕتۍ کینٛہہ اڑیل لوٗکھ تہِ، یِم شاید مسیحی ٲسۍ نہٕ، یوٚدوَے تِم اقرار کران چھِ تہٕ تِہُنٛد رۄخ آسہِ ہے بڑھیا، تیٚلہِ ہیٚکہِ ہے پرٛٮ۪تھ کانٛہہ تیٚلہِ معاف کٔرِتھ۔ بہٕ وَنو تۄہہِ، لوٗکھ چھِنہٕ اَسہِ معاف کرُن یژھان، ییٚلہِ أسۍ بیوقوٗفن ہُنٛد ہیوٗ ورتاو چھِ کران۔ بیٚیہِ وَنو، لوٗکھ چھِنہٕ اَسہِ معاف کرُن یژھان، ییٚلہِ أسۍ بیوقوٗفن ہُنٛد یہِ ورتاو چھِ کران تہٕ پننہِ دٔسۍ کٔرمٕتۍ پرٛٮ۪تھ گۄناہ باپتھ بہانہٕ بناوان۔ آمیٖن۔ تہٕ داوٗد گوٚو بیٚیِس کتھِ پٮ۪ٹھ تہٕ اشعیاہ منرووُن۔ تٔمۍ انیو سُہ امہِ باپتھ گرٕ زِ سُہ شۄنٛگہِ پننہِ خاندارنہِ سۭتۍ، زِ سُہ ہیٚکہِ ہے ؤنِتھ تٔمۍ سٕنٛدِ دٔسۍ روٗز سۄ بے زوٗ۔ أمۍ کٔر نہٕ کٲم تہٕ تس کیٛاہ پزِ ہے کرُن؟ تٔمۍ مارنوو سُہ، تٔمۍ بُلوو بتشیبہ پانس نِش تہٕ تِم روٗدۍ أکِس ؤرِیس تام اکھ أکِس سۭتۍ لُطف سان۔ یا تِمو اوس یُتھُے سوٗنٛچمُت، وۄنۍ أسۍ چھِ شموئیل 12 وٕچھو، یوٚتام نہٕ خۄداے نبی سوٗز تسُنٛد خطا وننہٕ باپتھ۔ بہٕ ہٮ۪کو ؤنِتھ، ییٚلہِ خۄداے تُہُنٛد خطا ونان چھُ، تُہۍ کیٛاہ چھُ سپدان؟ تۄہہِ منٛز کۭتیاہن چھُ خۄداے سُنٛد خطا ووٚنمُت؟ تۄہہِ منٛز کۭتیاہ زانان، ییٚلہِ سُہ خطا ونان، تُہۍ ہیٚکِو نہٕ تس نِش ژوٗرِ روٗزِتھ؟ تۄہہِ چھُ محسوٗس سپدان، زن چھُ سُہ پرٛٮ۪تھ مُمکِن پہلوٗ کِنۍ سُہ ونان۔ تُہۍ چھِو سُہ چینس منٛز بوزان، تُہۍ چھِو ریڈیوس پٮ۪ٹھ بوزان۔ وعدٕ اکھ۔ تمہِ ساتہٕ سوٗز یہوہن داوٗدس نِش ناتان تہٕ سُہ لوٚگ تس نِش یِتھ وننہِ، أکِس شہرس منٛز ٲسۍ زٕ نفر روزان، یِمو منٛز اکھ پونٛسہٕ وول تہٕ بیٛاکھ غریٖب اوس۔ أمیٖرس نِش ٲسۍ سٮ۪ٹھاہ کٹھ، میٛاکٹھ، گاو، مویشی، مگر غریٖبس نِش ٲس میٛاکٹھ سٕنٛز اکھ لۄکٕٹ بچی یوتُے، بیٚیہِ نہٕ کینٛہہ، تہٕ تٔمۍ اوس سُہ مٔلۍ ہٮ۪تھ أنمٕژ تہٕ سۄ بچی بڑے تسٕنٛدٮ۪ن بال بچن سۭتۍ۔ سۄ ٲس تسٕنٛدِ ژۄنوٕنی منٛز کھٮ۪وان، کٹورِ منٛز بیٚہان۔ تہٕ اَکہِ دۄہ آو أکِس أمیٖر نفرس نِش اکھ نفر تہٕ تٔمۍ کوٚر نہٕ پننہِ معاشہِ ہُنٛد کِہیٖنۍ۔ تٔمۍ نی أمۍ سٕنٛزٕے یہِ میٚکٕٹ بچی تہٕ کھیٛاونووُن سُہ کھٮ۪ن۔ تہٕ تَمہِ ساتہٕ کھوٚت داوٗدس تس نفرس پٮ۪ٹھ شرارت تہٕ تٔمۍ ووٚن ناتانس، یہوہ سٕنٛزِ زندگی ہُنٛد قسم، ییٚمۍ اِنسانن یہِ کوٚر، تٔمِس گژھِ سزائے موت دیُن۔ تہٕ تس پٮ۪ٹھ تس میٚکٕٹ سٕنٛز بچی ہُنٛد ژۄگ نہٕ دیُن۔ پٔزۍ پٲٹھۍ، کیٛازِکہِ تٔمۍ کٔر یِژھ کٲم، تس رحم پزِ نہٕ تس کرُن۔ پٔزۍ پٲٹھۍ، تس پٮ۪ٹھ گژھِ نہٕ رحم کرُن۔ تمہِ ساتہٕ ووٚن ناتانن داوٗدس، پٔزۍ پٲٹھۍ۔ کیٛاہ ووٚننس؟ سُہ اِنسان چھُکھ ژٕے، پٔزۍ پٲٹھۍ۔ تٔمۍ ؤنۍ تس اکھ کہٲنی، مٲنِو زِ زٕ اِنسان آسن، تِمو منٛز آسہِ اکھ أمیٖر تہٕ بیٛاکھ غریٖب۔ داوٗد اوس أمیٖر اِنسان، اوریا اوس غریٖب اِنسان۔ داوٗد اگر یژھِ ہے تس میلہِ کانٛہہ تہِ، کۭژاہ تہِ زنانہٕ، اوریاہس ٲس اکٲے خاندارٮ۪ن۔ سُہ اوس تس لول بران تہٕ ملوُن مانان۔ داوٗدس یہِ گژھِ ہے تہِ میلہِ ہٮ۪س، مگر تٔمۍ نیوٗ نہٕ تس غریٖبس نِش اوس۔ سُہ چھُ بیٚیِس کٲنٛسہِ ہٕنٛز کہٲنی بوزان، ییٚمۍ یہِ کوٚرمُت اوس۔ مےٚ چھِ حٲرٲنی گژھان زِ أسۍ چھِ بیٚیِس کٲنٛسہِ کرنہٕ باپتھ سختی سان وٕچھان، یہِ أسۍ پانہٕ چھِ کران آسان۔ یہِ کِتھ کٔنۍ چھُ مُمکِن؟ یہِ چھُ صرف بہانو دٔسۍ مُمکِن، یہِ چھُ صرف بہانو کِنۍ مُمکِن۔ أسۍ ہٮ۪کو وجہ تیُتھ کٔرِتھ، خۄدایَن ہوو مےٚ سٮ۪ٹھاہ کال برٛونٛہہ زِ أسۍ چھِ دوٚیمٮ۪ن لوٗکَن وٕچھان پنٛنٮ۪ن دوٗربیٖنو تہٕ بَڑِ لینسو سۭتۍ۔ أسۍ چھِ تِہِنٛدۍ پرٛٮ۪تھ کانٛہہ خطا وٕچھان، پٔزۍ پٲٹھۍ چھِ وٕچھان خطا۔ اگر پانَس چھِ گُلٲبۍ رنٛگ کہِ۔ پانس چھُ گُلٲبۍ رنٛگ کہِ تاپہٕ کہِ عٲنکہٕ سۭتۍ وٕچھان۔ کیٛاہ تۄہہِ نِش اوسا زانٛہہ تیُتھ عٲنکھ، یُس گُلٲبۍ اوس گژھان؟ بہٕ وَنو، تَمہِ منٛز وٕچھنہٕ سۭتۍ اوس پرٛٮ۪تھ کانٛہہ چیٖز بوزنہٕ یِوان گُلٲبی۔ ییٚلہِ أسۍ پانس چھِ وٕچھان، اَسہِ سورُے جان باسان۔ اَسہِ نِش چھُ ہمیشہِ کانٛہہ بہانہٕ آسان، تُہنٛدِ باپتھ چلہِ نہٕ کانٛہہ بہانہٕ۔ داوٗدن ووٚن، تس نفر چھُ چلان اکھ چھُ بہانہٕ، تہٕ ناتانن ووٚننس، معٲفی دِیِو۔ تُہۍ چھِو سُہ نفر۔ پٔزۍ پٲٹھۍ۔ وۄنۍ وَنو بہٕ یَتھ ضروٗرت کھۄتہٕ زیادٕ، بہٕ چھَس گۄڈے پٮ۪ٹھ سٮ۪ٹھاہ سٔنِس منٛز زِ یوٚدوَے تۄہہِ مےٚ پٮ۪ٹھ ناراض ٲسِو گژھُن، تُہۍ گٔژھِو گۄڈے ناراض۔ کیٛاہ یہِ چھا مُمکِن زِ از ییٚلہِ تُہۍ یور آیوٕ تہٕ پننِس گرس منٛز ٲسِو کٲنٛسہِ سۭتۍ ناراض؟ کینٛہہ کرنہٕ باپتھ، کینٛہہ وننہٕ باپتھ، یا کُنہِ طریٖقُک ورتاو کرنہٕ باپتھ، یِتھ کٔنۍ زن پٔتمِس رٮ۪تس منٛز کُنہِ وقتہٕ تۄہہِ تہِ آسِوٕ کوٚرمُت۔ واہ، سٲری ایٖماندار لوٗکھ چھِ پٔتۍ کِنۍ بِہِتھ، بہٕ کرٕ ییٚتٮ۪تھ پتھ کُن گٔژھِتھ پرٛچار۔ زانان چھِو، برونٛٹھ کنہِ بِہِتھ چھِ لوٗکھ ہمیشہِ دوٚیمٮ۪ن کھۄتہٕ پاک آسُن باسان۔ یہِ چھُ پزر، مےٚ چھُ پانہٕ یہِ کوٚرمُت۔ تُہۍ چھِو نہٕ یہِ مےٚ عزت کران، بہٕ چھَسو تۄہہِ پوٚز وَنان زِ بہٕ چھَس کَتھ کران پٔزۍ پٲٹھۍ، سختی تہٕ ایٖماندٲری سان۔ یہِ چھُ پزر، پٔزۍ پٲٹھۍ چھُ پزر، بہٕ چھَس زانان زِ پٔزۍ پٲٹھۍ چھَس زانان یہِ۔ واریاہ لٹہِ چھَس بہٕ تہِ بٔلۍ کَن بِہِتھ۔ تۄہہِ یہِ لگان زِ تُہُنٛد اکھ دوست یُس تُہنٛدِ راز چھُ ونان، مےٚ چھُنہٕ یقیٖن یِوان، مےٚ چھُ پتھ بیٚہان زِ مےٚ کوٚر ژےٚ پٮ۪ٹھ یقیٖن تہٕ ژےٚ دیُتُتھ مےٚ دھوکہٕ۔ ویسے تۄہہِ کر اوسوٕ پٔتمہِ لٹہِ کٲنٛسہِ ہُنٛد سِر ووٚنمُت؟ کر اوسوٕ تۄہہِ کٲنٛسہِ ہُنٛد سِر ووٚنمُت؟ آ، مگر بہٕ اوسُس نہٕ فضوٗل کتھ کران۔ بہٕ اوسُس صرف یہِ یژھان سُہ کرِ ہے دُعا، یہِ چھُ گۄناہ أکِس۔ گۄناہ چھُ أکِس دوٚیمہِ جایہِ پٮ۪ٹھ نِوان، وۄنۍ چھِ أسۍ تتھ روحٲنی بناونٕچ کوٗشِش کران۔ اَز چھُ پرٛچار پٔزۍ پٲٹھۍ اصل۔ پٔزۍ پٲٹھۍ چھُ پرٛچار اصل۔ ژٕ چھُکھ سُہ نفر، ناتانن ووٚننس۔ ژٕ چھُکھ سُہ نفر۔ أکِس دۄن مِنٹن کُن پکو، مےٚ چھِ یِم اکھ جاے نعتہٕ بڑٕ پٔرمٕژ۔ میون وق گوٚو پوٗرٕ تہٕ بجن 32 وٕچھو۔ کۭتیاہ خۄش قسمت چھِ تِم، یِمن گۄناہ آو معاف کرنہٕ۔ تہٕ ؤلِو تھاوو، کوٗتاہ خۄش قسمت چھُ سُہ، ییٚمہِ سٕنٛدِ غٲر مذہبی آسنُک یہوہ حساب ہیٚنہِ، تہٕ ییٚمہِ سٕنٛدِ روحس منٛز چالٲکی آسہِ نہٕ۔ ییٚمہِ بہٕ ژھۄپہٕ کٔرِتھ بیوٗٹھُس، تَمہِ ساتہٕ گژھِ ہے میٲنۍ أڈجہِ دٔے دۄہس کرٛکھ دِوان دِوان۔ کیازِ کہِ راتس تہٕ دۄہس روٗدُس بہٕ چٲنِس اتھس تل دٔبِتھ، تہٕ میٲنِس تراوٹ بنے چٲنۍ ہیوٗ۔ تمہِ ساتہٕ ؤنۍ مےٚ ژےٚ پنٕنۍ گۄناہ تہٕ پنُن غٲر مذہب تھوٚوُم ژوٗرِ تہٕ ووٚنمے، بہٕ مانو یہوہ برونٛہہ کنہِ پننہِ گۄناہ، وۄنۍ دِمہٕ بہٕ زوٚن۔ تیٚلہِ دِیِو مےٚ معٲفی۔ مےٚ دِژ مےٚ دٔستی معٲفی۔ ژےٚ کرنوتھس نہٕ بہٕ نستہٕ رٕکھ، ژےٚ وننوتھس نہٕ بہٕ، ژےٚ تھوٚوتھس نہٕ بہٕ دربارٕ نٮ۪بر، ژےٚ دِژٕتھ مےٚ معٲفی میٲنِس گۄناہس تہٕ خطاہس دِژ معٲفی۔ اَوٕ کِنۍ کرنہٕ پرٛٮ۪تھ کانٛہہ مُریٖد ییٖتن وقتن پٮ۪ٹھ دُعا۔ پٔزۍ پٲٹھۍ دِژٕتھ ژےٚ مےٚ معٲفی، اَوٕ کِنۍ کٔرِو دُعا پرٛٮ۪تھ کانٛہہ، ییٚلہِ ژٕ ہٮ۪ککھ میٖلِتھ۔ ضروٗر ییٚلہِ آبُک سٔہلاب یی، توتہِ واتہِ نہٕ تس مُریٖدس تام۔ پٔزۍ پٲٹھۍ ژےٚ دِژٕتھ مےٚ دُعا، ییٚلہِ زن آبُک سٔہلاب یی۔ ژٕ ہٮ۪ککھ مےٚ میٖلِتھ ضروٗر، ییٚلہِ پٔزۍ پٲٹھۍ آبُک سٔہلاب یی، توتہِ واتہِ نہٕ مُریٖدن تام۔ پٔزۍ پٲٹھۍ واتہِ نہٕ سُہ مُریٖدن تام، ییٚلہِ زن سُہ سٔہلاب یی۔ ژٕ چھُکھ میانہِ ژوٗرِ روزنٕچ جاے، ژٕ کرکھ میانہِ رٲچھ۔ بہٕ ٲس ژۄپٲرۍ چھُٹکارٕ بتو سۭتۍ ولنہٕ آمٕژ۔ پٔکِو، مُقدس کِتاب وٕچھو۔ بہٕ چھَس سونٛچان، یُس ییٚتٮ۪تھ موٗجوٗد چھُ یا ٹی وی دٔسۍ وٕچھان چھُ، کٲنٛسہِ ہُنٛد تہِ دۄہ ہیٚکہِ بہتر سپدِتھ، یوٚدوَے سُہ کینٛہہ تہِ ژوٗرِ نہٕ تھاوِ، پننٮ۪ن گۄناہن ہُنٛد اقرار کرِ تہٕ دوٚیمٮ۪ن پٮ۪ٹھ خطا کھارُن کرِ بنٛد۔ تُہۍ چھِو زانان، ییٚمہِ ہفتہٕ گوٚو میون اکھ دۄہ بڑٕ خراب۔ میون مطلب، شیطان اوس مےٚ بالکل تٔتھی چیٖزس منٛز نِوان، ییٚمہِ نِش مےٚ بچنہٕ باپتھ۔ بہٕ تۄہہِ چھَسو وَنان، یُتھ چھُ اکثر سپدان، ییٚلہِ بہٕ سٲرسٕے دُنیا کٮ۪ن لوٗکن برونٛہہ کنہِ پرٛچار چھَس کران آسان، تَمہِ پتہٕ چھِ مےٚ سٮ۪ٹھاہ امتحان پٮ۪وان دِنۍ۔ بہٕ چھَس نہٕ زانان زِ بہٕ کیٛازِ چھَس وُنہِ تہِ ییٖژاہ بیوقوٗف۔ بہٕ کیٛازِ چھَس یِتھ کٔنۍ محسوٗس کران؟ بیوقوٗف، بہٕ کرس دُنیاہس برونٛہہ کنہِ پریشٲنی پٮ۪ٹھ پرٛچار۔ تُہۍ تُہۍ چھِو زانان زِ تُہُنٛد دۄہ روٗد خراب گژھان۔ ایک منٹ۔ میون مطلب، مےٚ کٔرۍ وٕنۍ وٕنۍ کینٛہہ گھٹیا کتھٕ۔ کۭتیاہ زانان تِم چھِ پٔزۍ پٲٹھۍ بیوقوٗف باسان؟ ییٚلہِ تِم یہِ کران چھِ، کانٛہہ چھُنہٕ میون مول زانان، مےٚ باسیو۔ بہٕ چھَس ایلیاس ہِش، خۄدایا، صرف بہٕ یوت چھُس بچومُت۔ یُس ژےٚ سۭتۍ لول چھُ بَران، ییٚتہِ چھُنہٕ یُتھ کانٛہہ تہِ ییٚمۍ پَزِ میون پَرواے آسہِ۔ خۄدایا، یہِ چھُ پوٚز، ایلیاہَن ووٚن، یہِ چھُ میانہِ برداش کھۄتہٕ زیادٕ۔ خۄدایا، اگر سورُے چھُ یِتھ کٔنۍ روزن وول، تہٕ میانہِ زندگی کیٛاہ چھِ تیٚلہِ؟ یہِ اوس ایلیا نبی۔ مےٚ چھِ کتھ ٹٲٹھ زِ سُہ گوٚو ریگِستانس منٛز، یُس ساروٕے کھۄتہٕ سُنسان جاے ٲس۔ ہا، ہۄچھمٕژِ سیٚکہِ کُن گٔژھِو تہٕ یونا سُہ بیوٗٹھ گٔژھِتھ تَتھ مٮ۪وٕ وٲلِس کُلِس تَل۔ مےٚ چھَنہٕ پَے زِ سُہ کَمہِ قٕسمُک مٮ۪وٕ اوس، یا ٲس اَل، یا اوس کینٛہہ۔ سُہ اوس تَتٮ۪تھ بِہِتھ، تَس سٕنٛز کمزوری ٲس یہِ زِ سُہ اوس خۄدایَس نِش ژَلان۔ پَتہٕ ترٛٲو تٔمۍ أکِس دٔریاوَس وۄٹھ تہٕ اَکہِ گاڈِ نٮ۪نٛگلوو سُہ۔ او، گۄناہ چھُ تۄہہِ کینٛہہ گھٹیا جاین تام نِوان۔ بہٕ ٲسٕس باتھ روٗم کِس فرشس پٮ۪ٹھ بیہان، پوٚز وَنو، سُہ اوس بڑٕ ؤسِتھ جاے۔ ییٚلہِ تُہۍ بے چور چھِو محسوٗس کران، تیٚلہِ چھِو تُہۍ ؤتھِتھ حالاتن منٛز ضروٗر آسان۔ اَوٕ کِنۍ زون مےٚ، یوٚدوَے أسۍ پنُن کلہٕ ٹویلٹس پٮ۪ٹھ تھاوان چھِ، سُہ چھُ پٔزۍ پٲٹھۍ اثردار آسان۔ ٹھیٖک ووٚنمو نا؟ کیٛاہ ییٚتہِ چھا کانٛہہ میٲنۍ رِشتہٕ دار بِہِتھ؟ اچھا، وۄنۍ چھَس بہٕ اقرار کران، ییٚمہِ ہفتہٕ گوٚو میون اکھ دۄہ خراب، بہٕ وَنو اَمیُک وجہ۔ کینٛہہ لوٗکو ٲسۍ تِژھ کینٛہہ کامہِ کَرِمَژٕ، یِم تِمَن پَزٕہَن نہٕ کَرنہِ، یِمو مےٚ زکھ واتنوو۔ مگر بہٕ گٔیَس نہٕ آزاد، میٲنۍ کتھ بوٗزِو، زۄن دِیِو، بہٕ گٔیَس نہٕ تِتھیو جذباتو نِش آزاد، یوٚتام نہٕ مےٚ اقرار کوٚر زِ تِمو چاہے یہِ تہِ کوٚر، میون وتیرٕ اوس غلط۔ پٔکِو وۄنۍ، پٔکِو وۄنۍ، میون وتیرٕ اوس غلط، پٔکِو وۄنۍ۔ پٔکِو وۄنۍ۔ ؤلِو پَکو۔ آ، پٔکِو۔ تہٕ تُہۍ سپدِ نہٕ توٚتام آزاد، یوٚتام نہٕ تُہۍ بقایا سارنٕے راہ کھارنہٕ ورٲے یہِ ؤنِو زِ تُہُنٛد وتیرٕ اوس غلط۔ بہٕ چھَس اَمہِ باپتھ سٮ۪ٹھاہ کوٗشِش کران۔ مُقدس کِتاب۔ پٔزۍ پٲٹھۍ چھَس کوٗشِش کران۔ مُقدس کِتاب 51، بہٕ کرٕ ختم۔ ہے خۄداے، پننہِ رحم مُطٲبِق کر مےٚ پٮ۪ٹھ کرم، پننہِ بڑِ رحم مُطٲبِق ناوناو مےٚ گۄناہ، مےٚ کر ٹھیٖک پٲٹھۍ میٲنۍ خطا دوٗر تہٕ میون گۄناہ نِتھ کر پاک پاک۔ بہٕ چھُس پننٮ۪ن گۄناہن زانان تہٕ میٲنۍ گۄناہ چھِ ہمیشہِ میانہِ نظرِ منٛز روزان۔ تُہۍ ہیٚکِو نہٕ گۄناہ نِش بٔچِتھ، یوٚتام نہٕ تُہۍ اقرار کٔرِو۔ پٔزۍ پٲٹھۍ، یوٚتام نہٕ تُہۍ اقرار کٔرِو، توٚتام ہیٚکِو نہٕ تُہۍ گۄناہ نِش دوٗر روٗزِتھ۔ بہٕ چھَس وٕچھان تِم، بہٕ کِم گۄناہ چھَس کران۔ تُہۍ ہیٚکِو نہٕ پٔزۍ پٲٹھۍ گۄناہ نِش بٔچِتھ، یوٚتام نہٕ تُہۍ یِمن ہُنٛد اقرار کٔرِو۔ مےٚ کوٚر صرف ژےٚ یوت خلاف گۄناہ، تہٕ یہِ چٲنۍ نظرِ منٛز خراب چھُ، تہِ کوٚر تاکہِ ژٕ روزکھ وننس منٛز مذہبی تہٕ انصاف کرنس منٛز راہ۔ وٕچھ، بہٕ چھُس خطاہن سۭتۍ پٲدٕ سپُدمُت تہٕ گۄناہن سۭتۍ لوٚگمُت پننہِ ماجہِ ڈَمبہِ۔ مےٚ چھُ وعدٕ شےٚ ٹوٹھ۔ بہٕ چھَس دِل کہِ پزرٕ سۭتۍ خۄش روزان تہٕ میٲنِس منس منٛز ہیٚچھناو علم۔ تۄہہِ آسہِ یاد، از ییٚلہِ أسۍ سٮ۪ٹھاہ برٛونٛہہ شروٗع کوٚر، تَمہِ ساتہٕ کٔر اَسہِ اَتھ مُتعلق کَتھ زِ أنٛدری زِندگی کۭژاہ اہم چھِ۔ تَمہِ پتہٕ چھِ تِم وَنان، زوٗفا سۭتۍ کر مےٚ پاک، مےٚ چھل تاکہِ بہٕ بنہٕ شیٖنہٕ کھۄتہٕ تہِ صاف۔ تَمہِ پتہٕ وعدٕ 8 وٕچھو، مےٚ بوزناو خوشی تہٕ لطفٕچ کتھ، ییٚمہِ سۭتۍ تِم أڑجہِ یِم مےٚ پھُٹراوِ، تِم گژھن خۄش۔ پنُن بُتھ پھیر میانٮ۪ن گۄناہن نِش تہٕ میٲنۍ سٲری خطاوار کامہِ ناوناو۔ مےٚ چھُ یہِ ٹوٹھ، ہے خۄداے، مےٚ اندر کر پاک من پٲدٕ، مےٚ اندر کر سنجیدٕ روح بیٚیہِ پٲدٕ۔ مےٚ مہٕ کڑ پننہِ بُتھِ کنہِ تہٕ پننہِ پاک روح مہ کر مےٚ نِش الگ۔ مےٚ چھُ وعدٕ 12 ٹوٹھ، پننہِ کراماتہِ آسنُک لطف دِ مےٚ بیٚیہِ۔ پٔزۍ پٲٹھۍ دِ مےٚ پننہِ کراماتہِ آسنُک لطف مےٚ منٛز۔ اَسہِ پَزِ نہٕ پرٛٮ۪تھ وقتہٕ مایوسی تہٕ پریشٲنی منٛز زِندگی گُزارٕنۍ۔ تِم چھِ اَسہِ یزتھ کرن تہٕ فخر دِوناوَن وٲلۍ۔ پٔکِو وۄنۍ۔ تۄہہِ چاہے کانٛہہ تہِ غلطی آسِوٕ کٔرمٕژ، یوٚدوَے تُہۍ شرمنٛدٕ چھِو تہٕ تُہۍ مٔنٛگِو خۄدایَس معٲفی تہٕ سُہ کَرِوٕ تۄہہِ معاف۔ خۄدایا چھُنہٕ صرف سون گۄناہ یوتُے معاف کران، بلکہِ سُہ چھُ سٲنۍ گۄناہ تیٖتیٛاہ دوٗر کران، یوٗتاہ شُمال پٮ۪ٹھ جنوٗب۔ تہٕ آیندٕ چھُنہٕ تِمن یاد کران۔ یہِ چھُنہٕ حٲران کرن واجٮ۪ن شیٚچھ۔ پٔزۍ پٲٹھۍ چھِ حٲران کرن واجٮ۪ن شیٚچھ۔ آز چھِ أسۍ اکھ تعلیٖم پیش کران، ییٚتہِ مےٚ اتھ مُتعلق کتھ کٔر۔ بہٕ چھَس تۄہہِ حوصلہٕ دیُن یژھان۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتٮ۪ن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔